تزوج فقد استكمل نصف الدين فليتق الله في نصف الباقي. وقال النبي صلى الله تعالى عليه وسلم: عالنوا النكاح واجعلوه في المساجد. أو كما قال صلى الله تعالى عليه وسلم: صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين. وارحمنا معهم برحمتك يا أرحم الراحمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح. الله تبارك تعالى فرمو قرآن مجيد اسمنز: اے دنیا کے انسانو، آتمزے سری ایمان وال تی اور ایمان والن علاوہ یم تم تی اتھ مز فرمک: لقد کان لکم فی رسول اللہ اسوۃ حسنہ. تہند خاطر بہترین مثال حضرت رسول اکرم صلی اللہ علیہ وسلم، یعنی کت کٹ زندگی گزارن تھی بزرگ تھوڑا پوت پہن یہ دگ لگ زندگی گزارن خاطر بہترین نمونہ حضرت رسول اللہ صلی اللہ علیہ وسلم. مگر بروٹ کن اس ٹکڑ فرموک تک پہ غور کرن تھی آواز صاف ہوں کن گوجن ٹھیک لمن کان یرج اللہ، مگر تمی شخص سند خاطر یمس یقین آش آخ اللہ تعالیٰ سن لمن کان یرج اللہ تی کیا معنی گو اللہ تعالیٰ سن یقین آکاش یقین کہ اللہ تبارک تعالیٰ چھو اور یمس پود کرمی چھ پانے آئی نہ دنیا کی تمی پروردگارن یمس پود کر تمی سوز اس کن حضرت رسول اکرم صلی اللہ علیہ وسلم لمن کان یرج اللہ اور یمس پگہ یقین آس کہ میں اکہ دہ اللہ تبارک تعالیٰ بروٹ کن کھڑا گھن یوم یقوم الناس لرب العالمین کہاں مانتن یا مت مانتن. حضرت مجدد الفسانی شیخ احمد سرہندی علیہ رحمۃ اللہ فرماون ایسا ہی ہوگا کوئی مانے یا نہ مانے ضرور اکہ دہ اللہ تبارک تعالیٰ بروٹ کن کھڑا گھن. اس لیے فرمک لمن کان یرج اللہ والیوم الآخر یمس انسانس یقین آس آخرت آخرت کیا مانے دنیا گیس ختم پتہ یہ بیاکھ عالم سو عالم جو کھٹت تھومت اللہ تبارک تعالیٰ ونکس سن سو عالم بوزن یون کہین انسانس کیا بوزن آس تائن اخ وچن انسان ہیور کن ترو نظر آفتاب چون بوزن زون تارخ بی گئی دچن کھوڑ کینسا امی علاوہ کس مخلوق آئیز بوزن کرامن کاتبین چا سوت سوت تیمو این آز تائن زام بوزن اس اور
حفاظت خاطر ملائک سۭتۍ تِم آیہِ نہٕ اَسہِ بوزنہٕ زانٛہہ یا اَمہِ علاوٕ غٲبی مخلوقات سۄ کَتہِ آیہِ اَسہِ بوزنہٕ یِتھَے کٲٹھۍ یِم عالم وٕنکٮ۪س تہِ وجوٗدَس منٛز چھِ تِم عالم چھِنہٕ اَسہِ بوزنہٕ یِوان کینٛہہ تہِ اَسہِ نہ حظ چھُنہٕ یہِ قبرِستانَس أنٛدرٕ کینٛہہ کیٛاہ چھِ سَپدَن مَیتَن حال یہِ چھُنہٕ اَسہِ بوزنہٕ یِوان کِہیٖنۍ کَتہِ یی بوزنہٕ یہِ تھوٚو اللہ تعالیٰ ہَن سورُے کھٔٹِتھ أکِس حدیٖث پاکَس منٛز چھُ ییٚلہِ اِنسانَس مَرنُک وقت چھُ واتان أمِس چھُ اَمہِ ساتہٕ یِوان بوزنہٕ مَلکُل موت علیہ صلاتُ وَسلام بیٚیہِ باقٕے مَلٲیِک یہِ چھُ گابرَن زَبردَس یہِ چھُ مَلکُل موتَس دَپان تُہۍ کٕم چھُو تُہۍ کٕم چھُو أمِس چھِ زَبردَس گھبراہٹ گژھان تٔتھۍ تِم چھِس فرماوان بہٕ گوس سُے ییٚمۍ چٲنِس مٲلِس زوٗ کوٚڑ ژٕ اوسُکھ تَمہِ ساتہٕ تٔتھٕے مگر ژےٚ ہیوٚکتھَن نہٕ پَنُن مول بَچٲیِتھ کینٛہہ بہٕ گوس سُے ییٚمۍ چانہِ ماجہِ ہُنٛد روح کوٚڑ ژٕ اوسُکھ تَمہِ ساتہٕ تٔتھٕے مگر ژےٚ ہیٚچھتَن نہٕ پَنٕنۍ موج بَچٲیِتھ کینٛہہ اور بہٕ چھُس سُے آز آسہٕ بہٕ ژےٚ روح کَڑنہِ چٲنۍ اولاد ہیٚکنہٕ نہٕ ژےٚ بَچٲیِتھ کینٛہہ معلوٗم سَپدیو ییٚمہِ ساتہٕ اِنسان گُزران چھُ یہِ چھُنہٕ کینٛہہ بَس یِتھَے کٲٹھۍ روح آو تہٕ ژوٚل نیٖرِتھ باقٲعدٕ چھُ اَکھ فوج اَکھ یِوان پَروَردِگار سٕنٛدِ طرفہٕ اِنسان سُنٛد روح کَڑنہٕ خٲطرٕ مَلکُل موت علیہ صلاتُ وَسلام گوٚو تِمَن زیُٹھ اَمہِ ساتہٕ کیٛاہ معاملہٕ چھُ یِوان کَرنہٕ أمِس اِنسانَس سۭتۍ تَتھ پٮ۪ٹھ گژھِ ایٖمان آسُن یقیٖن آسُن تی فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم ایٖمانُک معنی گوٚو یِہوٚے پَژھ آسٕنۍ یقیٖن آسٕنۍ کہِ تَمہِ ساتہٕ کیٛاہ معاملہٕ چھُ گژھان سیٚودُے کَتھا چھِ ییٚمِس اِنسانَس مَرنُک وقت آسہِ یا تہٕ آسہِ فرما بردار یا تہٕ آسہِ نافرمان یا تہٕ آسہِ رَلہٕ مِل فرما بردار آسہِ نیکوکار آسہِ صالح آسہِ سبحان اللہ عزتُک موت احترامُک موت احترام کُس کَرٮ۪س مَلٲیِک کَرنَس احترام عزت کَرنَس مَلٲیِک ییٚمہِ ساتہٕ اُہُنٛد روٗحی کَڑنہٕ نوٗرٲنی شَکلہِ منٛز یِن تِم سٮ۪ٹھاہ حسیٖنہٕ جمیٖل شَکلہِ منٛز یِن تِم خۄش گژھِ تَمہِ ساتہٕ ییٚمہِ ساتہٕ یہِ نوٚوُے مخلوٗقہ وٕچھِ مَلکُل موت علیہ صلاتُ وَسلام چھُ یِوان سُہ چھُ أمِس چاندَس پٮ۪ٹھ بیٚہوان اَتہِ چھِ آسان باقٕے گَرِکۍ بٲژ تہِ مگر اَسہِ کیٛاہ یی بوزنہٕ تِم چھِ أمِس سلام کَران پَتہٕ چھُ مَلکُل موت علیہ صلاتُ وَسلام أمِس شفقت سان بَڑٕ مہربٲنی سان پَنُن دستہِ شریٖف تھاوان ڈٮ۪کَس پٮ۪ٹھ مَلٲیِک چھِ پَنٕنۍ شکل ہٮ۪کان بَدلٲیِتھ بِلکُل صاف قرآن پاکَس منٛز ییٚتِس مُبارکَن منٛز تہِ مَلکُل موت ییٚلہِ اوٚتَن چھِ واتان روح چھُنہٕ تیار گژھان نیرنہٕ خٲطرٕ کِہیٖنۍ أمِس چھِ بشارت بوزناوان یہِ مَلٲیِک مَلکُل موت علیہ صلاتُ وَسلام چھُ پَنُن دستہِ شفقت أمِس تھاوان ڈٮ۪کَس پٮ۪ٹھ پَتہٕ چھُس آیَتھ پَران گۄڈٕ چھُس دَپان اے ایٖمان والے ژٕ کیٛازِ چھُکھ کھوژان ژےٚ چھُے پَروَردِگار رٲضی تہٕ خۄش ژےٚ چھُتَن سُہ رٲضی تہٕ خۄش کوٚرمُت پَنٕنہِ زِندگی منٛز یِم ژےٚ اعمال کٔرمٕتۍ چھی نیک اعمال تَمیُک بَدلہٕ میلہِ ژےٚ وٕنۍکٮ۪س ترغیٖب چھُس دِوان پَتہٕ چھُ قۄرانِ پاکُک سُہ آیے کٔریٖم پَران یُس اَمسہِ پارِ منٛز چھُ کاش اگر اَمسہِ پارٕے یاد آسہِ ہے ہیوٚتُن مۄکلُن قٕصہٕ اَتھ کیٛاہ کَرو ہَرُد ہیوٚتُن واتُن ہَردَس منٛز چھِ کٕمَن بونٮ۪ن تہِ پَن پٮ۪وان ؤسۍ مےٚ نِش آو جوان اَکھ دوٚپُن مےٚ چھُ کَمرَس دود مےٚ دوٚپُس گوٚبُر ژٕ پَر علم نشرح لک صدرک کیٛازِ پرٛٮ۪تھ کُنہِ سوٗرَس چھِ پَنٕنۍ پَنٕنۍ اثرات سورہ فلق ناس اَتھ چھِ پَنٕنۍ اثرات علم تہٕ شریٖفَس پَنٕنۍ اثرات علم نشرح لک صدرک اَتھ چھِ پَنٕنۍ اثرات مےٚ دوٚپُس علم نشرح لک صدرک پَر ژٕ وٕنۍ چھُس بہٕ أمِس وَننَے کٔژِ لَٹہِ پَرٮ۪کھ پَتہٕ کیٛاہ کَرٮ۪کھ أمۍ ووٚن اورٕ واپَس دوٚپُن مےٚ نہ چھُنہٕ یادٕے علم نشرح لک اَٹھووُہ تٕرٛہ وُہُر جوان مےٚ چلو ٹھیٖک چھُ ہنٛگ تہٕ منٛگَے پِرٛژھُس مےٚ دوٚپُس گوٚبرا مےٚ وَن تہٕ اَمسہِ بارِنۍ کٔژ سوٗر چھِ ژےٚ یاد دوٚپُن کٕہٕنۍ نہٕ مےٚ دوٚپُس نا سورہ فلق سورہ ناس چھُنہ یاد دوٚپُن نہ سُہ تہِ چھُم نہٕ یاد کینٛہہ مےٚ چھُ تیٚلہِ آسہِ نہٕ ژےٚ اَتَے یاد تہِ یاد کِہیٖنۍ دوٚپُن نہ تیٚلہِ نہٕ اَتَے یاد یاد اوس تہٕ دَے کُنُتھ کَتہِ آسٮ۪س یاد مےٚ دوٚپُس اَمہِ پَتہٕ بوزنٲیِم سورہ فاتحہ پَروَردِگار چھُم گواہ
اِیاکَ نَعْبُدُ وَاِیاکَ نَسْتَعِینُ یُتُے بوزمو اَتہِ ہیوٚرُک نہٕ پٔرِتھ کِہیٖنۍ مۄکلیو کُسٕے. مےٚ ؤنۍتو بُزرگو ڈِگری کَرٕنۍ کٔمۍ کوٚر منع؟ کٔرۍتو ییٚتہِ پٮ۪ٹھ کَلکَتہ تانۍ ڈِگری، ییٚتہِ پٮ۪ٹھ اَمریٖکہ تانۍ کٔرۍتو. کیٛاہ آخرت چھُیی نہ؟ کیٛاہ پُلسرات چھُیی نہ؟ کیٛاہ مَدَنہِ معاشر چھُیی نہ؟ کیٛاہ یہِ چھے نہٕ سۄ کِتاب یۄس کِتاب ہیٚچھِ ہا اِنسان، پَرِ ہا اِنسان؟ سورُے پوٚرُن قۄرانہِ مجیٖد نِش بے خبر. وۄنۍ چھِ کٲنٛسہِ مےٚ اُلٹے سیٚدے سورُے یاد، نہ زَبر کُنہِ، نہ زیر کُنہِ، نہ پیش کُنہِ، نہ کانٛہہ چیٖز کُنہِ. بیٚیہِ چھُنہٕ ضوٚرَتھٕے سَمجھان اَتھ. یہِ چھُ نوزُ باللہ مِن ذٰلِک اَکھ فضوٗل کِتاب اَکھ، نوزُ باللہ مِن ذٰلِک مظلوٗم کِتاب تہِ چھِ. تہٕ ییٚلہِ یِم حالات آسن تہٕ کیٛاہ گژھِ پَتہٕ اُمَتَس؟ مسجِد منٛز چھُ اَژُن، اِرشاد فرمو رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ مسجِد منٛز أژِو دٔچھُن کھور ژٲنِو. کیٛاہ ژٲنِو؟ یہِ چھُ ییٚمہِ دربارُک اَدب. بٔلکہِ نٮ۪برٕ کَنۍ چھِ آسان لیٚکھِتھ تہِ دٔچھُن کھور ژٲنِو اَندَر، پَتہٕ پٔرِو دعا. چوٗنٛکہِ مےٚ چھِ دروازَس کُن نظر، یِم لُکھ اورٕ اَژان چھِ مےٚ چھِ تَران پھِرِ أمۍ ژونا دٔچھُن کھور کِنہٕ کھوٚوُر کھور. کۭتیٛاہ افراد اوسُکھ کھوٚوُر کھور ہوشی نہٕ. اَسہِ چھُ باسان یہِ چھُنہٕ کانٛہہ گۄنہٕے، دیانٕے چھُنہٕ. البتہ اگر کُنہِ آفِسَس منٛز آسہِ تِمو لیوٚکھمُت دٔچھُن کھور ژٲنۍ، میجرَس آسہِ سَمکھُن یا کٲنٛسہِ بٔڑِس اَفسَرَس، دوستو نٮ۪برٕ کَنی وٕچھ مےٚ کُس چھُ دٔچھُن کھور، یہِ اَکھ چھُما کِنہٕ یہِ اَکھ، بَڑٕ ہوشہٕ سان ہوشہِ پَتہٕ نہٕ کُنِچ. یِم چیٖز چھِ اَسہِ باسان معموٗلی، مگر یِمو چیٖزو کۭژاہ ظُلمَت چھُ یِوان اِنسانَس. اَستغفِر اللہ، ظُلمَت ظُلمَت اَنہِ گوٚٹ چھُ یِوان دِلَس. مگر سوال، اَسہِ اگر خبر کوتاہ اَنہِ گوٚٹ یہِ آسہِ نَے باسنٕے چھُنہٕ، ہے سارنٕے چھُنہٕ باسان، سارنٕے باسیٛا؟ سُہ گژھِ تیُتھ دِل آسُن یَتھ منٛز یہِ باسہِ. غسُل خانَس منٛز چھُ غسُل کَران گرم آبہٕ سۭتۍ، تَتہِ چھُ سُہ بہہ کھَسان سٲرسٕے. دوستو لَبَن پٮ۪ٹھ کَتہِ چھِ یِوان بوزنہٕ؟ تولیہ چھُ آسان ایزان، تَتہِ کَتہِ چھِ یِوان بوزنہٕ؟ یِم پَلو لٲگٕنۍ چھِ آسان، تَتھ پٮ۪ٹھ چھُنہٕ یِوان بوزنہٕ کینٛہہ. ہاں شیٖشہٕ چھُ ہاوان، شیٖشَس چھُ آسان کُنُے گوٚمُت بہسٕے. سوال، سُہ کوٗتاہ شیٖشہٕ یوت بہہ نہ حظ، سُے کھوٚت سٲرسٕے لَبَن تہِ کھوٚت سُہ، سُے کھوٚت باقٕیَن چیٖزَن تہِ، تَلوَس تہِ آسہِ کھوٚتمُت. تِمو ہوو نہٕ کینٛہہ، کیٛازِ تِمَن منٛز چھَنہٕ سۄ صفٲیی کینٛہہ. شیٖشَس منٛز چھُ وٕنکیٚن حالاتَن چھِ صفٲیی، أمۍ کوٚر نہٕ یوٗت تہِ برداش. أمۍ ہوو کیٛاہ، ژٕ ہیٚکیٚکھ مےٚ وٕنکیٚس وٕچھِتھ کِہیٖنۍ، مےٚ دِ پھَش، مےٚ چھُ یہِ کھوٚتمُت پٮ۪ٹھ کیٛاہ بہہ. اَتھ چھِ پھَشاہَن دِوان. یِہوٚے فرق چھِ صحابہِ کِرامَن تہِ اَسہِ، یِہوٚے فرق چھِ اولیاء کِرامَن تہِ اَسہِ. نَتہٕ چھُ کٔلمہٕ پوٚرمُت، تِمو تہِ سُے، اَسہِ تہِ پوٚر سُے کٔلمہٕ، کٔلمَس چھَنہٕ فرقا کینٛہہ. مگر تِمَن اوس یقیٖن، اگر مےٚ خلاف یُس نہٕ زِندگی گُزار، ضروٗر چھُم نۄقصان أمِس تُلُن. زِندگی چھِ گُزارٕنۍ، خلاف یُس نہٕ کیٛازِ گُزارو، خلاف یہِ شریعت کیٛازِ گُزارو؟ شیطان سٕنٛز کوٗشِش چھِ کہِ مُسلمان گوٚژھ نہٕ دیٖنی زِندگی گُزارُن کینٛہہ، ایٖمٲنی اعتبار گوٚژھ یہِ کمزور گژھُن، یقیٖن گوٚژھُس گژھُن کمزور. اور یَتھ زمانَس منٛز أسۍ بَسان چھِ، اَتھ چھِ وَنان قیامتَس نزدیٖک زمانہٕ، قُربِ قیامت. فرموک تَمہِ دۄہ آسہِ ایٖمان یوٗتاہ کمزور مُسلمانَس، یُس بِہُر رجلہِ مومِنَن وَ یِمسٕے کافِرا، صُبحَس نیرِ مومِن آسہِ، شامَس یی وَڑو تہٕ کٲفِر آسہِ گوٚمُت. یہِ نہٕ کینٛہہ کہِ گۄناہگار گٔژھِتھ یی نہٕ، کٲفرٕے گٔژھِتھ مۄکلیو قٕصَے. یۄس رَژھا ٲسٕس ایٖمانٕچ سۄ مُڑے سٲرٕے. یوٗتاہ کمزور ایٖمان آسہِ، ایٖمان کیٛازِ گژھِ کمزور؟ ایٖمان چھُ گژھان مضبوٗط اعمالو سۭتۍ، شریعتَس پٮ۪ٹھ پَکنہٕ سۭتۍ، ظٲہری تہِ نہٕ کینٛہہ، ظٲہری تہٕ بٲتنی گۄناہ ترٛاونہٕ سۭتۍ. ییٚلہِ زِندگی گُزار سٲرٕے خلافِ شریعت، خلافِ شریعت، ظُلمَتَن پٮ۪ٹھ چھِ ظُلمَت، ظُلمَتَن پٮ۪ٹھ چھِ ظُلمَت، ظُلمَتَن پٮ۪ٹھ چھِ ظُلمَت. دٔچھنہِ اَتھ چھُ کھٮ۪نُک حُکُم. بیٚیہِ اگر کانٛہہ مُسلمان پَتہٕ یِہوٚے توہیٖنِش کَرِ کُنہِ سنتَس، مالا بُدا مِنَس منٛز چھُ لیٚکھِتھ یہِ گوٚو کٲفِر اَمے ساتہٕ، رۄبَس چھُنہٕ یہِ برداش کینٛہہ کہِ میٲنِس نبی سٕنٛدِس طٔریٖقَس کَرے یہِ حق، اَتھ زانے یہِ حقیٖر. دوستو دُنہِکۍ طٔریٖقہٕ کیٛاہ چھِ؟ کٔج بیٚیہِ نَے یِم کٕم طٔریٖقہٕ چھِ؟ طٔریٖقہٕ چھُ طٔریٖقَے رسول اکرم صلی اللہ علیہ وسلم. تِم گٔے حضرت رسول اللہ صلی اللہ علیہ وسلم گٔے سۄ ہستی، سُہ شانہِ بوٚڑ تہٕ عظمت واجیٚنۍ بُزرگ ہستی، یِمو فرمو اَدبنی ربی فاحسن تادیبا، بہٕ ہیٚچھنووُس اَدب پانَے پَنٕنۍ پَروَردِگارَن، یَتھ منٛز نہٕ کٲنٛسہِ اِنسان سُنٛد دخل اوس کِہیٖنۍ. اَدٕ تِموٕے فرمو ییٚلہِ ٲخٕر زمانہٕ واتہِ، میٲنِس ایٖمانَس کوتاہ، میٲنِس
اُمتس کوتا کمزور ایمان کلمس انکار کورمت کلمس کت کر انکار مگر ایمانی طاقت کمزوری آم ونکس سائنس دور سوچ تران فکر اہن سا کمزوری کیا گئی قوت کیا گئی بہ گیس اکس کارخان ولس نش سمکھن الحمدللہ سوس نبر کن بہت کارخان اس بند کور الیک سلیک بہرحال مت پوچھتا مے ون تو یہ کارخان کیا بند دون پاور نہ کی ام سات اس پاور مجھ سے پاور دون پاور مگر وولٹیج کم کیا وولٹیج کم اس پیارن وولٹیج ہور بہ چلو کارخان یہ سوچ دون ام سات مگر امس کارخان چلان دوستو ورس زن ہورے نا وولٹیج کہین امس روز نا ورس کارخان بند یہ زینا کن ہار امس نا ملازمت تنخواہ دین یہ کتہ مشینری برابر کنیکشن تو سرس کیا سا وولٹیج کم بس ہے مے کلمہ تہ پورمت ون حس کرو سا یہ فون بند مے کرو گی گزارش تم تمہیں پتہ آمت ظہر اس لیے دم گزارش کہ تھی کرو فون بند مے گاڑی کن نظر مختصر وقت یہ فون چھ ثنان موزوں ٹھٹھ کارخان وول دوستو تار تیوڑت مشینری سر بالکل کان تان چھ مشینری کم کی صرف کیا وولٹیج وولٹیج کہین کارخان بہت کلمہ ولس کلمہ خوش وولٹیج یل کم آپ کت پہ فجر نماز یا جماعت مس تمہیں فجر نماز پڑمس نہ پڑھن مانے کیا گو یہ سہ دین دار طبقہ شاکن نا داڑی ول ٹوپی ول اڑین آس جماعت آمت اڑین آس یہ پتہ کہ جماعت کس بجے کت مسجد مز اڑو آس پھٹمت آفتاب کھست اڑین آس اکیرا کت آمت اڑین آس آمت اتیات سیودی کتھا یہ کس مشکل نماز زر رقص پڑنے مسجد مز کس رقص زر رقص ٹھن دہن کلو میٹر چھ پکن کی زیادہ کھت زیادہ زو منٹ ٹور منٹ لگان مسجد تین واتنس اخ فرض فٹ مکلو قصے یہ گناہ کبیرہ کیا کبیرہ کیا اس نماز فرض یہ سہ عبادت یمی قسم آمت پروردگار والفجر کیا قسم چم صبح نماز ہند ہنگ تم گئی آیا پروردگار صبح نماز ہند قسم اور فرموک بانگس بانگی مز پڑ الصلاۃ خیر من النوم نماز سے بہتر نندر ہند کھوت کیا ٹھیک چور گنٹ پانچ گنٹ کافی نندر اگر انسان دہ دہ گنٹ تہ شنگی سیدی تمس یڈ کہین واریاہ شنگن گتل یل اللہ تعالیٰ بچین یل خدا سی تعلق آس کی تیل انسان سن پونس تہ ضائع گھن انسان سن زندگی تہ ضائع گھن گئی ضائع زندگی نت یہ زندگی دس اللہ تبارک تعالیٰ ہن صحابہ کرام اہل اللہ تہ اولیاء کرام بزرگان دین تم کت پانچ ہتھ وہ اٹھ شیت وہ نو شیت وہ تم تہ زندگی اس خود حضرت رسول اکرم صلی اللہ علیہ وسلم یہ تمو فرمو امتس متعلق کہ میانس امتس آئی کمی وانس دن ما بین ستین و سبعین شیٹ پہ ستہ درمیان شیٹ پہ ستہ درمیان یا امس وانس دن امتس یعنی شیٹ پہ ستہ درمیان نیر اکثر طبقہ میان امتک تم نیرن گزرن یہ شیٹ پہ ستہ خالی آس کان اس ستہ ہور گھ شیت نمت ہاتھ تانت پنہ خاطر تک یہ پسند یہ کیا اچانک آو ملک المت علیہ السلام اچانک نا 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 بالکل نا سوال چھ پودہ گھن پنہ خاطر کورک یہ پسند ما بین ستین و سبعین حضرت ابو بکر صدیق رضی اللہ تعالیٰ ما بین ستین و سبعین یہ پتہ انسانس شیٹھ وری زندگی کیا گزرے شیٹھ وری زندگی امہ پتہ زندگی شیٹھ لچھ نیں شیٹھ کرور نیں ابدن ابدا ابدن ابدا دوستو اس زندگی اس یہ کھین خاطر کی ہاں سہ ضرورت چائے دام بت منڈے گھس آن ہواس پہ بچا انسان ہوا گوس تھی مگر غذا تہ گھن ملو پلو پوشاک تہ گھن امس ضرورت مکان تہ گھن مگر امی یوت خاطر سوز نس پروردگارن یور کی
چنانچہ اکھ محاورہ چھ عربیس مز حدیث پاک چھ یہ کہ البتہ مفہوم چھ سوئی ات دنیا مزرعۃ الاخرہ اسی بوزمت چھ ونن تس ونن وال مگر اس چھ ترن فکر یہ فرمو کیا پر دنیا چھ آخرت کھا کیا گو مکان چھ آسن الگ کھا چھ آسن الگ کھا مانے گو زمین مزرع یہ زراعت کر انسان سیدھی کتھا چھ کس زمیندار گھن زمین پہ شنگن خاطر سوال کیا اس تھجوان سنبھالنے گھس گھر شنگن توت اس گاس لوننے گھس گھر شنگن توت اس دان لاگنے گھس اس کھاد ترنے گھس گڑائی کرنے گھس ہاں پتہ یل دہس تھکی سہ پہ سہ ندر اوڑ گھنٹہ کر مگر اس شنگن گھن تور کی کھین تھی تور گھن کھین سہ کمائی کرنے گھن البتہ گھر سے پہ تمس بتہ واتان بستی تک لگان اس بروٹ کھاس مز کام کران تو شوپن تھی گتل سیودی کتھا یل گدی محنت کر گھر آسان چائے چمچ پہ گنٹ جوڑا گئی تو بس لجے بش دن بار بار نظر سڑکی کن کہ ون کا کن اہن یہ دن پہ پہ نظر کہ واتا کن بش نا لگان کم زمیندری پی کر پہ کہ وہ چیو وسائی بھی تازہ دم تو کرے بھی کم پہ بت موقع واچو تو اس بار بار پھران گردن کوکن سڑکہ کنت کہ اور آو بتہ وول کن دوستو امیک معنی گو بس لگان سہ ضرورت کیا مگر بتہ کھین چھ تور گھن نچ گھن شنگنہ نچ گھن بت کھن نچ گھن گندنہ سہ گھن کم کرنے خاطر زمیندار زمینس پہ معلوم سپد یل فرمو یہ دنیا کھیتی کیا امیک معنی گو شنگنہ خاطر آخری یور ہاں یت کٹ ہوتے ندر گنٹ کورت کھاس مز تیے کٹ کر یہ پانچ شہ گنٹ اور یت کٹ ہوتے توڑ وات بت میونڈ کھوت چھ بت میونڈ یہ تھی کتنے کٹ بت پونڈ مکلو قصے اور اصل چھ کمائی کریں کیا کریں سوال تو کھاس مجھ کمائی کران پہ وات گھر چونٹین ہن رقم تھی گھر واتن چھنا واتن دانے سے سیدھی انان گھر تھوان کھلس مز یا باقی یہ کیسا نیران کم مز کھا مز یل فرمو یہ سوری کھا یہ کھیتی سے یہ دنیا امیک معنی گو گھر چھنی کیا یہ حضرت خاج صاحب فرماون رہ گزر کو گھر بنانا ہے ابس کیا رہ گزر کو گھر بنانا ہے ابس یہ فضول یہ رہ گزر سہ بنو تن یہ گھر یہ گھر کی گویا معلوم سب یہ کھا گھر سے ہو تی کت تان سوال تت کیا مل یہ کمومت آس تہ تت اگر ألو آس کمام ألو بہر واتن گھر اگر کنک آس وومت کنکہ بہر واتن گھر گھر اگر بنگے اس ومس بنگے وات تور یت زمانس من ونکس ات فرموک قیامت کے نزدیک کا زمانہ کیا مگر فرموک بے دینی آس غالب کیا دینداری آس مغلوب دینداری آس سلسل چلہ ختم گھس نا کی بانگ پڑن ول دن بانگ بانگ گھن بند کی چاہے زی فیصد یہ نماز فرموک یاتی اللہ ناس زمان الصابر فیہم علی دینہ کالقابض علی الجمر میانس امتس پہ وات اک وقت سہ کہ اس تمو مز دینس پہ پکن یچھے یا پکن آس تمس آن پوشہ مال نل ترا کتر آس متن کی فرموک تمس آس کیفیت یت کٹ کانس انسانس ٹنگل تھو اتس مز کت مز یمے الفاظ فرمائے رسول اللہ صلی اللہ علیہ وسلم کالقابض علی الجمر اتس پہ ٹنگل کت پہ سیدھے کتھا ٹنگل تھے اتس پہ دزی ات دزی امس کیا وی کر یہ کر وی نو ام سی امس تھوڑا بہت کیا گھس سہولت گھن یم ہت یم یت نو آس کر نو آس کر ٹنگل واتن کن منزلس گو یہ ٹنگل آس لگان کمس امس اس دیندار آس امس آ مول تہ ناراض موج تہ ناراض مام تہ ناراض ساری ناراض ہے ون درا ثال مز رون ون یت دین ٹھے یوت یا دین اٹک اٹس کھوتمت بس امس آ متن اکس داڑ پہ تبصر کران بیاس ٹوپہ تبصر کران بیاس یزار چیز ہٹمت چاہے دڑ سے زیٹھان یہ فرمو رسول اللہ صلی اللہ علیہ وسلم دوستو پتہ وات وقت فرموک پتہ ہک نہ کان انسان عمل بن معروف کرت کیا کیس نمت نہیں ان منکر کری چنانچہ اکس جائے کروم اک مولوی صبن حال حال تم کرو سودس پہ بیان کت پہ سود کوتاہ گناہ کیا تمس کر چھٹی مسجد والو
دوپس ہے چھ فتن تلت یت مکلو کس کوڑک بی مولوی صاحبن کریو بنگ پٹ بیان بنگ چھنا بنگ پر آسن آ دپر کن واریہ علاقس وہ چھ ناو ہن بنگ پٹ کورن بیان کت پٹ بنگ پٹ یہ چرس کوتا حرام نا پروردگار سن گوا سہ کوڑک تھی پہ کیا دپس ہے چھ وی پڑن تتنا وی بنگ کم کر واریہ دپس ہے یہ کڑو نا مولوی مکلو کس گوڑ بچارس مولوی امس پھٹ والی ہند پہ اٹھل اور مولوی چھنا قصور اہم سو خودداری کہین سا کن اس سمجھان شاید رزاق سے یہ اگر اس ہٹ بن وسیا نا ہم بہوا تو ان کیا ترے بکر خودداری گھس نا آن رب سک گھس آن تعلق مضبوط تعلق بہرحال ٹھنک سہ کڑتھی گو معلوم سپدو تم کیا ونو تم ونو کہ یہ چیز منع یہ کرو استعمال مکلو قصے امیک ونے گو اس بیاکھ مولوی آس بیس مسجد مز سہ ہوں زان ونت یہ کہین نہ ہوں مانچ راتن پہ تبصر کر ہوں ونناس پہ تبصر کر ہوں ڈھانسن پہ تبصر کہین ہم دن اسان کمزور تمان کمزور کیا سی ٹرانسفارمر تہ ست لگ سہ ست یل تہ کمزور اس گو پختہ آس ما کس خدا تیت کم بندہ ما آس مہمان واریہ مضبوط آس نت حالات یم یہ آز برو پنژہ وری حیا وغیرہ دوستو سہ مکلو سہ ووت بن بروٹ اگر تھی یو ون شہر کو یوت کن جائیں گامس تہ شہر سے زیادہ پہن ون کہ شہر تہذیب کھسان جل جل گام گام یور وسان گام اگر طوفانی آس تم تو گام کی شہر اگر تو شہر یہ ون پن گام پہ نا شہر کن حبت گھن شہر کن اس گھن حبت کیا اہن تبلیغی جماعت یہ نا شہر کت ہے جماعت چمس کت شہر شہر جماعت چمس کیا امی مانے گا مطلب یہ سانہ خود فارورڈ گام جماعت اگر شہر وس سجن ہٹے وسان یل نی کہین گام کیا کیا سبحان اللہ دوستو گام شہر تہذیب کس تیت کت گام وس نور کہین گام تہذیب یور وسان کہین خبر کیا سے میں ون اچھا پینٹ وینٹ پینٹ وینٹ کون کور لگت آز برو پنژہ وری مجھے وچمت کس پہ سیٹ دہٹ وہر نہ کن جائے اس آج دہ اگر پکان آتے ستان آس پینٹ لگت مکلو قصہ یہ حیا سبحان اللہ کت گو سہ حیا سان علاق بزرگ آ گئے یور پرانہ زمان تم سن نور صب کیا سڑا تھد پائی ولیو خدا نور صب سہ آمت تم زمان شہر کیا تم زمان دپان یہ ہسا تمس کتین تین نظر پیمس کمس تین زنان مڑ اس سہ کار بن پان ووتمت سہ کار رس کھن تم دک وم ہائن مے پروردگار شہر ون نا رود نا شہر وسن لائق رود نا دپان سن سا ووتھی پہ شہر شہر ووت نا سیل گڑ گڑ کتین تین شہرس مز اوسمت یہ حاضر شراب کنن شہر کی تمہ کوچہ کن گھنے کم شہر کی گھنے تمہ کوچہ کن شہر کی تم اس کوچ پھر کران اپر اس پکان یہ نفرت اس تمن کت ست دپان ہے اتنی مکر چیز کن کیا گو سہ گلی وچن خاطر تم تیار کہین تمہ کوچہ کن پکنہ خاطر تیار کیا اوسمت ایمان کیا اوسمت تعلق پروردگارس ست دوستو ٹھیک نافرمانی کر بھگتن تیا ہسپتال بھرت بیمارو ست جوان تیمار بڑھ تیمار بروٹ نمت وہر بیمار سمس آسان زکام کیا زکام رسا مکلو قصے یہ اس فکر ترن کہین قرآن پاکس مجھ فلولا اذ جاءکم باسنا تضرعوا اللہ تعالیٰ فرماؤن یل میں کندڑ کر کن قومس تمو کیا لوگ نا نیائے تمو کیا ووت نا مے بروٹ کن ووتک روح کیا بہت لاک سہ مصیبت تھود بہت لاک سہ مصیبت یہ مصیبت ان لڑ دت ان پورس تہ گئی خالی مشید ماہ رمضانس من اور دوستو مقدم بچار تم تھی مجبور تم مشید من کھڑا گھن فرض نماز پہ ہے مشید میں یہ کہ نیرو گرے پڑو کیا پڑو چاکن ماہ رمضانس اسے گئی بے قدری کیا گو آیو بھی ماہ رمضان رحمت رت برکت رت نور رت مغفرت رت مگر حالات پتہ کیا حالات پتہ فلولا اس جا باسنا تذرعوا تمو کیا ووت نیو نا
آج چھ سون جوان مشید پھٹراو نمنم سیف اوتر وچھ مے اکی جائے سیف اکھ تہ اما مے وچھ چونٹ یلے کتھ سیف اسس تس نہ اسس بند سٹ ٹپ ڈک مے تو پروردگار اما ڈکن کیا جتھ تھوت رات کیتا اس کوس ٹائم پارٹی ہے لاجس سنبھل لاجس کیا تھا مکلیو کسے اڑین جائن بنائے ایک وین بڑ سیف یہ خبر کس کوئنٹل وزن تم جن سنبھلو سی نیرن تات اون ڈوزر وول تو نو ڈوزر وول پالو سیت دوستو سبحان اللہ کھزرن ہن ڈیر اس مسجد نبوی اس مس کیا کھزرن ہن ڈیر سات کو کھزر کین حضرت حسن اس لکٹ رضی اللہ تعالی عنہ لکٹ چونکہ دولت خان اس تھی سام نچن نچن ات پیس کھزرن کن نظر آو ٹکن ٹکن تلن کھزر اخت یہ بولن پن دہن مبارک اس مس کیم حضرت حسن رضی اللہ تعالی عنہ نظر پے رسول اللہ صلی اللہ علیہ وسلم نظر پے رسول اللہ صلی اللہ علیہ وسلم فرموس کک کک انہاں میں مانے کو اکٹ نہ پری کڑ چودی کتا لوکڑ بشما کٹ نہ پر پان ای تیز تیز رسول اللہ صلی اللہ علیہ وسلم امی شہزادس امی جنت کی سردارس امی سنند بنس امی سٹو گت کٹ یہ اون دی چہرے مبارک کڑو ہس واپس کیا کڑو ہس واپس کڑو ہس یہ فرموک صدقک خزر کیا صدقک خزر مینس امت مینس آلس پہ حرام صدقک خزر تروک بی واپس ات پہ آت اکاو نا اکس خزر از خزر ترائیت یو خوک پانیس امت اس اتن مشکوک چیز استعمال کرے حرام چی چھنے تتھائی مگر کیا کرو فرموک حبک شیومی و یسم اے میانی امتی یل چھ کن چیزک محبت غالب گسی کیا دلس پڑی غالب گسی زو نقصان گسنے کیا کیا پرمو امی زنسانس پی اون تی زوڑتی گس اون تی پیس بیتنی اعتبار ظاہری چشمی آسن ٹھیک ہے مالک محبت گوز غالب اگر امس دون لچھ روپیہ تہ آس رتس تنخواہ سات لچھ تو ڈوڑ لچھ تہ آس تاز تیت آن بڑ بڑ آفیسر ڈڑ لچھ ول توت رٹ رشوت کیا غریب ثن امس کیا تت ست سوال امس انصاف یون کہین ہے یہ غریب بچور ہے نڑی موزور یہ پن حال ون مہ ٹور بین بہس کن بوئے تم مجھے مول گزریومت مین موج اس پتہ یہ حرکتن ون کرے مے یہ ڈگری ساری بہ دراس انٹرویوس مز تہ کیا پاس سر ون دیتو مے آرڈر امس باشو یہ سمجھ پہ یگلومت یل بوزمت تمہیں ٹور بین پت کن سوری عیال امس پی پال یہ یتیم اہز موج چھ ہیر کتن آ سمجھ پہ یگل تا تھی نا یگلو نا سہت یگل وجہ ٹھک ون اکس زڑس بروٹ کن پن حال سہ کت بوز اکس انس بروٹ کن پن اظہار کران سہ کت وچ ہو بہ کس یومی ویسم یہ فرمومت رسول اللہ صلی اللہ علیہ وسلم یہ کن سائنس دان سن قول کی دپوس پتہ گو ادل بدل یہ رسول اللہ سن فرمود دنیا ہکہ بدلت آسمان بدلن زمین بدلن تہند قول ہکہ بدلت سوال چھ پود گا تم فرمو مینس امت اس ترقی کر اللہ تعالیٰ عطا بلندی کرنس عطا محبوبیت کرنس عطا غلب کرنس عطا تت وجہ الیقین و زہد کیا الیقین و زہد گڈنک چیز اس یقین مینس امتس کیا آخرت یقین پلسرات یقین مدانی معاشرک یقین کرامن کاجن یقین یعنی یقین کیا نمبر زہد زہد معنی گو دنیا محبت اسک نا کیا دنیا دنیا کن چیزن ہند محبت اسک نا اور فلمو یل نقصان گس مینس امتس یل بگاڑ یہ مینس امتس ات گس الٹ کیا نمبر اخ یقینس مز کمی کیا یقینس مز کمی مکلو کس اور سیدی کتھ یل کمی ژول نیر تو لب کت روزن یل پلرے پی وس تو بلڈنگ کت روز دوستو یقین پلر کیا ات پہ اعمال ہز بلڈنگ تعمیر گھن یل پلرے اس تو مکلو کتھ ہوبی آئی دڑم کر مکلو تو کیا روز بکا ال یقین کیا زہد بے رغبتی دنیا چیز گھن آن مگر یہ ہکن محبوب بنت کی کیا سوال پود گا یہ ضروریات زندگی باتھ روم کھوتہ ضروری کچن کھوت زیادہ اہم کیا سوال کیا یل مول ثن نیچس کڑت
चाहे कसूर क्या हमिश ये बहरहाल आज झन कड़ तमिस झन कड़ या गे झन कड़ नतन गे झन कड़ अलबत् दपान हेर रान कुठ कुठ दिवन क्या सह गैस चूल अन तो शुक्र खुद गैस चूल त्रे नत क्या बनस ना बुखार बनाव जून जाल सह गैस चूल इस्तेमाल कर पाँच दह वरी सह कटावन या कोत कल कटा तति गो निबस क्या बाकी किचन चुस ना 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 वो कमरस मह बटन बट से समृद्धि वालन तथ मान वान छलन तथ कर गुजारा मगर बाथरूम वर चल कह चलस नोत अहम मगर क्या बाथरूम चा महबूब बनाव इंसान आज नमाज मज अल्लाह अकबर पत सोच कमोड क्यु बाल्टीन क्यु मग किस जैकवार वाले हुन सू नच और राकोल्ड वाले हुन सू गीजर ये चीज़ें समझने की दिल में बसाने की हैं इत बाथरूम की ज़रूरत किचन की ज़रूरत क्या सान माजन बन ज्यादा पान आ किचन सह ये बिठूत क्या टूर गुंजरित कस और चमचे कस प्लेट कस सद कथा डस्टबिन गुम सान दिलन डस्टबिन इसलिए ये मेहमान खानस मुपन तीर तुह तंगन तपनी तूठ तरनजाल तेहमान मोहतन मज दौ तशरीफ अनो तशरीफ अचो मेहमान खानस मह दरवाज पे नजर दी दब ये जगह बैठने के काबिल नहीं है बल्कि अगर ते बी दुपत आज यह गि तवहन तमिस क्या गसिस यह गि तमिस तवहन क्या गि तवहन कत दपन वल बेह दोस्तों इसलिए दुनिया की मोहब्बत गसन कह बूट मोहब्बत नौजुबिल्लाह मिन ज़ालिक अस्तग़फिरुल्लाह बूट से ज़रूरत शिकार मह यह नो अनो ब्याह छो ब्या अनो चुनाच ये मोहब्बत कुछ चीज तमिस प्यास बुझन यह फरमो रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम इब्न आदम वादिया मिन अल्लाह बिफ़िद लफ्ज़ थालिथन अगर बनी आदम वादी दिमो सन सन चानी हज सह गा दपन हे यूत कत कि बोर पाँच दह गए ठीक बाकी बगरू बाकी इतना ईद मे योत लब तका थालिथन बखुदा सड़ त्रेम कचिम यह साफ फरमोमुत रसूलुल्लाह अथ क्या गदल बदल सवाल पौधे ग तीसरी ढूंढेगा दप लोकेशन वनु क्या त्रेम वादी कत दोय कह पत् क्या दप टिकट कत बन बह ग कोई कह पे गुम त्रेम वादी चिनाच यमें हरद ब्रोट इस अकिस लड़की कोरुख खांदर पंचा बूट पंचा चपन सच यह पागलपन यह सोद पागलपन तम क्या वन पस पान फारवर्ड तजुकेटड और बड़ मोहनी पागलपन है पंचा चपन सवन महारन कौरनस तेन पंचा चपन नमरूदस आन पंचा चपन मे पता मगर यूत बेकुल कचा दौलत गई जाए अस्तगफिरुल्लाह पंचा सूट क्या पंचा सूट हतरा मे निशा गोड़ मोल आ दुन हे कूर से गर सोजी वन तो वह क्या मत करो तो सह खलास गुम कच रेत गम मे पुस तमिस कत जरूरत पोस दिन वह क्या पलवा वलवा गोस आसन मे पुस वर्दन मोकलो वन गो नरी कहें मे दुस वर्दन ना वर्दन मा मोकली ईस कालस कम से कम वह सूट तृह सूट आसनस ये बेचन इंसान तुम करो और कत कह मोखसर वक्त तुम बुझे योड़ कत खामोशी सान दोस्तों वो जोड़ मकल इस कालस बेचन क्या मगर थकनावन अमिस सून हम भी किसी से कम नहीं है यह क्या वन बो मे गाफी दिन तुम यह कुछ मोल भी आम रटिस कौकड़ बुद्ध सद पे मे वन तुह ना वन तेल लबन वन अत बी कस वन हजरत अब्दुल्लाह इब्न उमर रदी अल्लाह तआला अन्हु तम निशा तिहन साहबजाद कुसा दस या बता तखरक इजारी दस अबू जान मे तहबन लगित क्या तल उस तथा दामन छुनमुत तल क्या उस दामन छुनमुत तथा तल तुझा ध्यान मे कुन नमत फीसदी कि हाथ फीसदी तखरक इजारी मे दामन छुनमुत कत तहबंदस ये मे दि नौ मे दि नौ तहबंद हजरत त्रो इत नजर गो वन नबी वन फरमोस या बुन या
اقطعه وانقصه فرمس میانی دل جگرا میانی گھبرا آتی سے بنگین چن مچنا یہ ہن سن سٹت یہ گرا سنس یہ گرا سن سٹت وانقصه پت کروس ہرم بون تعلق پیٹ کروس کیا تہبن چون ہم سائڈ لاگن یم سائڈ لاگن یہ نہ لاگن یہ مچ پوجام دپس بنم کر سکتا سکت کر لاگ تہبند فرمس ایاک کیا ان تکون من الذین أن تكون من الذين يجعلون ما رزقهم الله في بطونهم وعلى ظهورهم فرمان يعني دل جگرا اسن تیز غلطی کرک اسن تیز غلطی یتن تیم لوگن ہو گچک یا کان تکون من الذين کیا تیمن اس اللہ تعالی دزو دولت کیا مگر سب دون چیزن پر خرچ کر ٹوٹل ز چیز الا فی بطونهم اک بڑو یڑ مس کیا کیا گتل کیا خوب جو بس پیتس پہ دعوت اک دہ اخ منٹ دپن ہے مجھے مول گزرمت تمہ کمت دعوت مت کنچو دعوت دپن دکھ دعوت کیا مجھے نا ووزمت یوت آج تھی مے بوزم تم ولیم یا بیگین کیا کن دکھ دعوت کن طریقہ سے پونسہ ان کبابن تو بیمن یہ سا یت پہ نیر زکاتس نساب اجرس نساب تک سمبھال کنس پتہ یہ لگان پتہ کت اس کتا کور کیا کور فرموس یہ تیز غلطی کرک بیت تمن ہو گو بور یڑ بی بور تھڑ یہ کاشر لفظ تھڑ منے گو تمہیں پلو گتل کیا پلون سے ڈیر کھت کیا دوست پکان نبرم ریاست پہ پکان پلو پکان کیا تم آن دپان پروردگارا پلو سے نیران دہ وری تور وری تا کن اما یہ پلون ہوں سلسلہ رکنی سا یہ رکی نا اک ٹرک اکس اکس گھر مجھ پلو اک ٹرک بھرت پیور سک جاکٹ تو جاکٹ تھی بوٹن اندر کن زواج آن کن ساتھ بٹس من گھن تتہن کنتہ بوٹ نبر کن کھت گھس گزر کنتہ بوٹ چلو زہ ٹھیک مے کتہ ووسا انو کہین تک دفتر ولس گھن دفتر خاطر تک بالکل صحیح اتھ پہ بروٹ دن پس لاج نا الگ بوٹ لگت ات حرج بالکل زمیندار گو زمین پہ تک رب وب کھسمت ٹھیک پس لاج گو زہ بوٹ ترے بوٹ گئی ٹھیک چھا کن مگر اندر کن بس زہ نبر کن ترہ بوٹ امیک معنی گو یہ کت کت دوستو سون پونس لگان بوٹن کت پت ات رود ون بوٹن تیشن فیشن بدلو پہ سہ گاڑی گول وول بہت ونان پنہ علاقے دلیل یور چھ پتہ کہ مے دیزی معافی بہت یہ ون کہ تتکے پہ گاڑی گول وول کس سہ گاڑی گل کن تشوا تران میون کاشر فکر کن یہ تک گاڑ ونان گاڑی گول چھ نبر کن کن سہ گاڑی گول وول یا کن سہ تم پہ تم چیز حس تم نیلان چیز کن تم لکٹ لکٹ چیز کن ہاں آٹوس من پھیران ہاں پیالہ ویالہ کن یہ بوٹ یہ استعمال گپت یا اکی لٹ دگ نئی بوٹ ام تم تیوان تمس کمس دن تور دن سہ چین پیالہ کیا دن سہ اہن یا دن سم سی ڈسٹ چھ تلان ہم سی شوپ لکٹ ات لگ حساب کیا بالکل توتان ڈلین نا قدم بنی آدم سن مگر یہ گھر یقین آن ات کیا کرو یقین کی دنیا تو الگ ہے علم کی دنیا تو الگ ہے یقین گھن کھنت یہ دل جگرس ایسا ہوگا اور ضرور ہوگا عمر لگ حساب کت اللہ تعالیٰ فرمایس بنی آدم ون عمر کت تھوت کیا مے اس عمر تہ دسمت پن سکت کرت فنا کیا حدیث پاکس مجھ لا تزول قدم ابن آدم عند ربه يوم القيامة حتى يسأل عن خمس عن عمره فيما أفناه آي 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 يا إرشاد فرمو رسول الله صلى الله عليه وسلم سبحان الله سنسين تركد من سوزن طولت أكاك جمل أشياء سوى زندگي جزم فنا كت كرت كيا فنا حق لفظ آو كمي فنا شونا تا چيز يا چيز اسنا كان چيز بقايا روز من كين مطلب پیالہ پھٹ ات ون فنا کیاز کھن موجودی شیش پھٹ ات ون فنا کیاز شیش کھن موجودی گاڑ گئی کھٹار کیا گئی تو چس کرنز موجود ات ون فنا فنا ون اگر ژھاڑو سہی نت کھین سہ گو ود شین کس ژھاڑ تو ود شین کت کھی ہے یتن شن بال بہس کڑے دس ان گیت کھنن سہ کیا کڑان شین سہ کت یتن شین سہ کڑے دس سہ شرپیو کیا تس ون فنا کیا خاج صاحب اس فرما آ رہی ہے ہر چیز سے بوئے فنا کیا
بوے گو مشک نا بوے آر ہر چیز سے یت مائی کیا مشک فنا مہے کا مشک فنا آ رہی ہر چیز سے بوے فنا پریت کن چیز مشک مشک کم یک فن ہو فنا سو مشک کل من علیہ فان جا رہا ہے ہر کوئی سوے فنا میانی پروردگارا پکن چھ کیا پکن گسن کت فنا کت ہاں مان تو یہ موت یت حس یت مکڑم چھ ترائی سڑکہ اخ شخص تیز پکان کیا مگر یہ سڑک تم وچمت زہین پی چس یہ پکان تیز کیا پکان تیز بت چمس پتہ بت سڑک مگر بت سڑک کہین ہر سڑک چھ ساس بجے پھٹ تھود کتا ساس بجے پھٹ تھود تل چھ خطرناک سمندر کیا پتہ مش کہین گڑ یہ تیز یتن کا اندر مکڑم تہ ترائی تر اکھ وہ پکان کیا اڑ پکان مدینہ دبہ پہ مکہ شریف پکان بہت ڈرائیورس یم اند بہت مجھ مز دن نظر امس نا تک ہت حس تر کیا ون سپیڈ میٹر سو نظر نہ دن پہ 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 کہ امس کتہ یہ سا یہ سپیڈ کتہ چھت سیل پک گو ڈوڑ ہاتھ کیا گو خدایا ون کیا بن مے دب مکلے قصے اتہ نان تہ اتھ اکھت شیٹ کیا مے نو نو گھن مس یا حبیبی خفف سرعہ مس تم میان دل جگرا تھوڑا کر تو ترہم کم پہن دپن میتین دپن زات پکا کچ مے دوس چلو بہار دوستو گڑ پکان کیا سپیڈ تیز یم گھن سارے بن یم کچھ تن فنا کیا بت سمندر ساس بدی کلو میٹر سون تو وسیع یہ بت تو جا رہا ہے ہر کوئی سوے فنا کیا بہ رہی ہے ہر طرف جوے فنا جوے ون کلہ کیا پریت کن طرف کیا پکان جوے فنا پکان چلو بہرحال یم برادرن سلپ نکاحس متعلق ون کی سا کیا دوستو نمبر اخ مے نکاح پڑھنان سی دلچسپی روزمس کیا یہ بوجھ تھی وار حالانکہ یہ عبادت دلچسپی چھ امہ موجود روزمس کہین ون اڑ حضرات نقل موجود مشید من پڑھنا نکاح کیا پڑھنا پت کن یہ کرن آس تہ مکلو کس آج گوت تی حضرت مولانا الیاس صاحب رحمتہ اللہ گئے مے وات اکس بستی مز گئی تت وچ یہ مسلمان بستی مگر ان چوک کلس پہ یون یہ نل کن ثمبت یت سانین جوان آن بد شکلی تہ گمس کن تہ ثمبت کیا کرت لنگوٹ تہ گنڈت حضرت فرمو یہ بستی کہ دپس یہ سن مسلمان بستی فرمو ہو اپری بستی کہ دپس یہ غیر مسلم بستی فرمو تہ تم کیا فرق تہ تم کیا تم تھوک تہ تھوک تم تہوان تہوان تم تیون گوہ س تم مورتی گر تھی مورتی گر تو تم کیا فرق دوست مولوی جی کیوں فرق نہیں ہے ان کا نکاح پنڈت پڑھاتا ہے ان کا نکاح ہمارا نکاح مولوی پڑھاتا ہے دوستو یہ مجبوری یہ یا گھر کن جائیں مولوی صبس یہ خود بچن پان یاد نمان تمس تکلیف یوک کس تم مولوی کران مولو سم دوستو کیا نکاحس پہ پڑھو مے پڑھ ہت بدی واز نکاحس پہ چھا یل دنیا محبت درا دلو مز اکس لڑکی پور مے پانے نکاح بہرحال تم پان وی رشتہ کیا پرون رشتہ تہ گوبر مول امیر تو کورِ مول تھوڑا نرمی پہن جہیز دتک نی لڑکن دب نب رٹن مکلو قصے ون یل سہ گئی تور وی رتھا گو جوڑا گو سہ نا بچار ومید وار کس وچو گوبر براد کورِ مول تھی گوبر مول تھی بہ زان نہ زان بہ کورِ مول نہ زان بہ گوبر مول عام کت چھس بہ عرض کران تم اس نا برٹھ ذہنس مز تھوت بنائت کہ خاکہ اخ نا مے کیا وات اور وما ووت سہ کہین وہ تمہیں ستاون نوش نت نوش بچار فاطر آن کی بوجھ وار بوجھو یم کران ماجہ ہند زیادہ قدر ہش کمس مگر یل الٹو گو اور پتہ کیا کریں بچار آس ما کان نوشا تس نت سارے آن رچے اکثریت لل اکثر حکم القل کیا مجھے نا حج مجھے فاصلہ تک کرمت گتل فاصلہ کر کیا کیا کور انزرو ساری ہم تھی نا وی گئی زندگی اتھ سو
وی کر نا خاندر وا کت کت ور مس کہین فون کرن دونن گنٹس کہ دونس گنٹس اللہ خدا نجات دونس گنٹس ہر گنٹس گنٹس چھ فون چھ کیا ات تہ لگ رز تو گز علاوہ کت کیا کرت فضول کلام کیا کورت زی پہ لگ نا حساب بہرحال ون یہ ہش موج یل کانس کت وت کم کار مس کی نہ پڑن درود شریف نہ پڑن استغفار نہ آخرت تصور اچھا یہ کھو اما سیت کیا اسس اونمت سیت اسس اونمت یہ سا لاکر تس گو لاکر اسس آز ان لاکر انان آز آز انان آز دون سیت کورین آز دون ونان ہمس کمس نہ نہ حض پروردگار چھ مغوا اخ کت ہاتھ فیصدی نمت نیر نی کھا نمت کیا ون بہت ہاتھ فیصدی یل سہ ونس تمس یہ وسط لگت پچس انڈیریکٹ پام سہ آئی مالس اکہ دہ حس تہد مول آو مے نش دس ہو پاپو دس کیا یہ ستاون واریہ ممی مے وہ پیون جان تو لگان ممی جان کیا ممی جان چھ مے واریہ ستاون یہ پام دون تو ون انت ث مے لاکر اخ کیا سہ یہ تھو نہ حض سہ آو مے نش دن مفتی صاحب نہ حس گنجائش کہین مش گنجائش تو وی کر بہ کی سا کیا یہ ستوک واریہ نہ حس سہ گو تمہن وزم حس کیا یہ پہ یاد کی پوس انا وزم کن ڈیریکٹ تن ہمس اون ٹاٹا موبائل برن تر مجھ نیون توت نیون ون کیا فائدہ آو مشید من یہ واز پٹنس یل پت بی تی گو کی تھوڑا اخرت تک بوزو بی پروردگار ذہنس من ترائے تی ٹھیک تی تھی مجھ خیر مے پوٹ بیس علاوہ ولس نکاح کمس مے پوس آئے گئی کت وہ ما دت تم روٹ جہیز کی تم روٹ نا پزے کہین سہ اصل پوسٹس پہ تھی دن بہت کی رٹ کور ملس تہذی ماج سز الگ شش کیا لڑکہ سن ماج کمن ہمن اگر تہ کی سوزن آسو کیا لتے حس ماسٹر ماسٹر جس ثور ثور سوزو یعنی امی پانی کو سوزو کیا نت کت تمس ون یہ سوز تر سوزو دوستو یہ عبادت کیا یہ بنو کاروبار کیا یت کٹ دکاندار چھنا خریدارس نام والن یمس یت وس وسنس یمس وس تس ہائے ہائے پنژن روپین چونچی دن اٹھن شتن کنن کیا کیا خدا چھنا کنی نعوذ باللہ من ذالک کیا مادانی محشر چھنا بد من چاہے دم گھس آس مگر گوڑ ما بیس والا مسلہ مے مول یمس مسلم مے ماں والا مسلہ یہ روایتس من من لا یرحم لا یرحم اس نا رحم کر بیس پہ تمس پہ یہ رحم کرنے کہین اخ جوان اخ سہ گھر ماج دن چوب بی دن مالس بی کس پوش بان ٹھاسن ٹھک ٹھک تم سات باسان تمس بس بروسلے اس تہند کھت زیادہ خطرناک کس تم بلائے سہ وچ مے اک دہ تمس کنس من فم بھرت الگ سلگ کور مس خیر چھ ٹھیک کنس فم چھ بھرت گوڑ ون کہین مے دہ خیر دود مس دہ حض ات آئی ٹاف دس ٹاف کن تر دن اس یار دوس گندن تمو سی نا کورمت سما مانس تم تروس کن ٹاف کن پھٹ دس ثنس پھاٹن مے دس اتن ادلے کا بدلا کیا ادلے کا بدلا ہے یہ گنبد کی صدا جیسی کہے ویسی سنے ہے یہ گنبد کی صدا جیسی کہے ویسی سنے یہ قاری صاحب فرماون گنبدس مجھ آئی انسان گنبدس مجھ کت مس پہ یہ سہ یور ون تی ونس اور تک آواز باز رشت ایکو کیا ہاں ایکو یم کور ہمس ظلم امس ترائے نی کہین سہ ماجہ ات تلان ہم وجہ ٹاپ تو کنک پردے پھٹ مکلو قصے ٹھیک اس پڑھو گڑ خطب نکاح کی مجھے گھن بیس جائیں تو بانگ بانگ سی پڑھو پہ نماز تھی لڑکی سند طرف کس آمت لڑکی ہند طرف تمہیں تو برو پہنت